روٗمٕز. کرٛاوُن سیٚوَن سٹار کورِیَن مخمل 99,990. ہاے اینٛڈ کالٹی چھِ یِوان یہِ یَتھ منٛز حظ کورِیَنَس منٛز. میروٗن کَلَر چھُ، برٛاوُن کَلَر چھُ ہر کانٛہہ. مےٚ ووٚن تۄہہِ قۭمَتھ حظ 2,500, 2,500, 2,800, 2,800 الگ الگ ریٹَن میلان. بِلکُل ٹھیٖک چھُ. سون ویٖڈیو چھُ لایک تہٕ شِیر کَرُن. خٲلی میلہِ سانٮ۪ن بیٚنٮ۪ن خٲطرٕ حظ 1,000 رۄپیہِ. خٲلی 1,000 رۄپیہِ. کورِیَن آسنَس گٔے گیرَنٹی، فیبرِکَس گیرَنٹی، ہر کُنہِ چیٖزَس گیرَنٹی حظ. بِلکُل حظ. کٲشُر آیٹَم چھُ، کاوُنٛٹ چھُ فیبرِکَس. زٔری تہٕ آری ؤرٕک کِنہٕ؟ زٔری تہٕ آری. مینوَل ؤرٕک آسہِ، کَمپیوٗٹر ؤرٕک آسہِ نہٕ کِہیٖنۍ. آرجِنَل قۭمَتھ 2,300, 2,350 رۄپیہِ. سون ویٖڈیو چھُ لایک تہٕ شِیر کَرُن. خٲلی تہٕ خٲلی تُبرُک جماوار پھیرَن، پشمیٖنا فیبرِک، رَفَل 100% رَفَل. آرجِنَل قۭمَتھ 4,000, 4,500, 6,000 الگ الگ ریٹ حظ. کٲشُر آسنَس گیرَنٹی چھُنہٕ یِمَن. تھری پیٖس پھیرَن شَلوار قلمکٲری ڈِزایِن حظ، خٲلی 100 رۄپیہِ. ویٖڈیو چھُ لایک شِیر کَرُن، بیٚیہِ چھُ پیج حظ فالو کَرُن. ضروٗری حظ، ضروٗری. تھری پیٖس آیٹم حظ مِلان تۄہہِ شیٚن ہَتَن. وٕچھِو مہراج بھایی، وٕچھِو حظ آیٹم کیاہ چھُ. پلازو چھُ سون تۄہہِ آز. آز آسہِ دھماکا سیل یا آسہِ حقیٖقتَن دھماکا سیل حظ. وٕچھِو مہراج بھایی، یَتھ ریٹَس منٛز گوٚو تۄہہِ چیلینج، یَتھ ریٹَس یِم ریٹ کَم مِلنہِ کُنہِ جایہِ. کُنہِ شیر حظ لٲزمی جاوید صٲبَس خٲطرٕ سَپوٹ حظ. یِمَن چھِ اورٕ گژھان آیٹم کَم، یِم چھِ ییٚتہِ حظ کَران کَم. باقٕے چھِ سٲنۍ تہِ میسیج آسان یِہوے حظ. ویٖڈیو چھِ آسان وٕچھُن اینڈَس تامَتھ حظ ضروٗری، کیازِکہِ اَتھ منٛز چھِ آسان واریاہ آیٹَم برابر، ہر کانٛہہ چھِ آمٕتۍ. بیٚیہِ اَکہِ لَٹٮ۪ن پَرے کٕلاتھ ہاوُس، یِہُنٛد ایڈرَس چھِ وَترگام رفی آباد، نِیَر جے کے بینٛکَس نزدیٖک چھِ یِمَن دُکان حظ. آز چھِ یِمَن نِش واریاہ زیادٕ سٹاک ووتمُت سوٗٹَن منٛز، شالَن منٛز، سٹالَن منٛز. تہٕ آز چھِ بیٚیہِ اَکہِ لَٹٮ۪ن اَسہِ سۭتۍ جاوید. اسلام علیکُم. وعلیکُم السلام. تُہۍ چھِو مہراج صٲب ٹھیٖک؟ اَصٕل پٲٹھۍ چھِ شُکُر حظ. وۄنۍ کیاہ چھِ آز خاص تُبرُ خبر؟ آز چھُ مہراج بھایی، آز ؤنِو تُہۍ، آز چھِ دھماکا سیل حظ. آز چھُ بیٚنٮ۪ن أسۍ زَبردست ڈیٖل، اَسہِ چھُ پرٛامِس حظ کوٚرمُت. بیٚیہِ چھُ مہراج بھایی اکھ چیٖز حظ کَتھ، چوٗنٛکہِ سیٖزَن لوٚگ آف حظ گژھنہِ. بِلکُل، ہر کُنہِ آیٹَمَس وَسہِ. اَہن حظ، یہِ چھُ ہر کٲنٛسہِ حظ پَتہ، تِکیازِ سیٖزَن وَنٛدٕ لوٚگ مۄکلٕنۍ. کُنہِ چیٖزَس چھُ وَسان حظ، مطلب أسۍ چھِنہٕ چیٖٹِنٛگ حظ کَران خٔریٖدارَن سۭتۍ کِہیٖنۍ. یَتھ اَسہِ آیٹَمَس وَسہِ تَتھ والو أسۍ تہِ، تَتھ وٲلِو تُہۍ، تَتھ ہمیشہِ حظ اَصٕل اَصٕل ڈیٖل حظ. بِلکُل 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 جِناب. ہٲیتو کَرو آز شروٗع حظ. کَرو أسۍ حظ سٹاٹ حظ تیٚلہِ. وٕچھ حظ مہراج بھایی، یہِ کیٛاہ چھُ آمُت سپیشَل حظ. یہِ گوٚو مہراج بھایی واریاہ سپیشَل آیٹَم، 99,990. سیٚوَن سٹار کورِیَن مخمل حظ، مخمل سپیشَل حظ. دَہَن دَہَن پَنٛدہَن پَنٛدہَن ساسَن لٲگِن تِل، یَتھ گژھِ کیٚنٛہہ أسۍ زِمدار حظ. زِمدار، ٹھیٖک چھُ حظ مہراج بھایی. کَلَر چھِ ایویلیبٕل، قۭمَتھ پیٚیہِ خٲلی 1,000 رۄپیہِ، مگر ویٖڈیو کٔرزیو لٲزمی لایک شِیر. جاوید صٲبَس کٔرزیو آز سَپوٹ. جاوید صٲب، مہراج بھایی آرجِنَل قۭمَتھ 2,300 to 2,350 رۄپیہِ. سون ویٖڈیو چھُ لایک تہٕ شِیر کَرُن. خٲلی تہٕ خٲلی 1,700. خٲلی 1,700 کَلٲرٕس حظ. یِم چھِ کَلٲرٕس حظ چھِ مہراج بھایی، ہر کانٛہہ کَلَر آسہِ بِلکُل حظ. بِلکُل، واریاہ اَصٕل کَلَر. قۭمَتھ پیٚیہِ خٲلی 1,700 حظ. خٲلی یہِ چھُ مِکس سیگمنٹ. قلمکاری ٲسۍ أسۍ کٕنان. قلمکاری ٲسۍ أسۍ کٕنان. دوٚیِم چیٖز چھِ اَسہِ کَسٹمَر حظ واریاہ کَسٹمَر ژھانڈان کاٹن آیٹَم حظ. کاٹن آیٹَم وٕچھِو تُہۍ، یہِ چھُ کَلَمکٲرِس منٛز کاٹن حظ. اچھا، قلمکاری اوٚنوٕ تۄہہِ کاٹن حظ سپیشل؟ کاٹن فرٛٮ۪ش آیٹَم چھُ. فرٛٮ۪ش آیٹَم چھُ، یہِ چھُنہٕ پرٛون آیٹَم حظ کیٚنٛہہ، فرٛٮ۪ش آیٹَم چھُ. وٕچھ حظ، تُہۍ وٕچھِو گۄڈٕ آیٹَم حظ واریاہ سافٹ. بیٚیہِ چھِ سافٹ کاٹن، تُہۍ کٔرِو پانہٕ تہِ تھپھ، سافٹ کاٹن آسہِ. بِلکُل ٹھیٖک چھُ حظ. واریاہ سٹال ہٲیِو أمِکۍ حظ. سٹال تہِ آسہِ واریاہ لایٹ ویٹ کاٹن دُپٹا، فُل چادرٕ ٹایپ کِنہٕ حظ؟ چادرٕ ٹایپ. بِلکُل حظ. اَتھ کیٛاہ حظ قۭمَتھ گژھِ؟ کَلَر ڈِزایِن الگ الگ، ڈِفرنٛٹ ڈِزایِن حظ. یَتھ چھُ مہراج بھایی چوٗنٛکہِ سیٖزَن چھُ کاٹنُک اِنوالو، یَتھ آسہِ تَمہِ ساتہٕ ریٹ حظ واریاہ زیادٕ. وٕنکیٚنَس میلہِ سانٮ۪ن بیٚنٮ۪ن خٲلی تہٕ خٲلی، ویٖڈیو چھِ لایک تہٕ شِیر کَرُن، بیٚیہِ چھِ پیج حظ فالو کَرُن. خٲلی 750 رۄپیہِ. خٲلی 750. سپیشل آیٹم حظ واریاہ زیادٕ. بیٚیہِ چھِ مُلایِم کاٹن حظ سپیشل. مُلایِم کاٹن، مُلایِم کاٹن تُہۍ واریاہ واریاہ سافٹ کاٹن. واریاہ اَصٕل. وٕچھ حظ، یہِ حظ گوٚو سٹال حظ اکھ. قۭمَتھ چھِ خٲلی 750 رۄپیہِ. ویٖڈیو کٔرزیو لایک شِیر. جاوید صٲبَس کٔرزیو بَلپوٗر حظ سَپوٹ. وٕچھ حظ، یہِ چھِ گۄڈنِچ حظ سَمر ڈیٖل یِمن نِش. کاٹن قلمکاری وِد سٹال، قۭمَتھ وَنَس سۭتۍ سۭتۍ. قۭمَتھ خٲلی 750 رۄپیہِ. سون ویٖڈیو چھُ لایک تہٕ شِیر حظ کَرُن. لٲزمی چھُ اَز شِیر حظ کَرُن. 750 رۄپیہِ. یہِ چھُ سپیشلی سَمر فرٛٮ۪ش ایٚرایوَل یِمن نِش حظ ووتمُت. وٕچھِو حظ، قلمکاری پھیرَن آرجِنَل قۭمَتھ 2,500, 2,500, 2,700 الگ الگ ریٹ. ٹھیٖک چھِ حظ. یَتھ منٛز چھُ اَسہِ، یہِ چھُ واریاہ سپیشَل ڈیٖل حظ سانٮ۪ن بیٚنٮ۪ن خٲطرٕ. کَپرٕ آسہِ اَتھ، کَپرَس آسہِ فُل گیرَنٹی، بَبلِنٛگ، لِنٛٹ فرٛی، ہر کانٛہہ چیٖز، ہر کُنہِ چیٖز گیرَنٹی حظ. تُہۍ کٔرِو یَتھ کامہِ پٮ۪ٹھ حظ فوکَس. وٕچھ حظ، یہِ وٕچھِو تُہۍ، یہِ آسہِ ؤرٕک حظ. یہِ چھُ قلمکاری حظ، پرٛاپَر قلمکاری ؤرٕک حظ. ٹھیٖک چھِ حظ مہراج. سِلیٖوزَن تہِ یَتھ قلمکاری ؤرٕک حظ. یَتھ چھِ سِلیٖوٕز حظ 2 inch, 45 لینٛگٕتھ حظ. بِلکُل. یۄس یۄس بیٚنہِ سایز یی یا کانٛہہ اگر آلٹَر تہِ کٔرِس، تِکیازِ یَتھ چھِ أسۍ ریٹ حظ دِوان، یَتھ ہٮ۪کَن آلٹَر تہِ کٔرِتھ ایٖزِلی. یہِ چھُ آرجِنَل ریٹ مہراج بھایی 2,000+, 2,200, 2,500. سون ویٖڈیو چھُ لایک تہٕ شِیر کَرُن. خٲلی 750 رۄپیہِ. خٲلی 750. برابر حظ. أسۍ چھِ اَمہِ موٗجوٗب وَنان، وٕچھ حظ، پَتہٕ چھِ یِوان یور حظ یِم لۄکچہِ بیٚنہِ سانہِ، تِمن چھِ گژھان یہِ زیوٗٹھ حظ. یہِ چھُ تِمن لگان چھُ. بِلکُل حظ. تِمن خٲطرٕ چھُ یہِ واریاہ اَصٕل آیٹم حظ. خٲلی 650. خٲلی 650. ویٖڈیو چھُ مَگر لٲزمی حظ لایک شِیر حظ آز کَرُن. بیٚنہِ حظ یِمن وردن چھُ تُلُن آسان، تِم چھِ سِلِک آیٹم ژھانڈان اَسہِ نِش، کٲشِر آیٹم حظ. وٕچھِو تُہۍ، یہِ آسہِ سِلکس پٮ۪ٹھ حظ. یہِ تہِ چھُ کٲشُر آیٹم. جاوید صٲب وٕچھ حظ کیاہ آیٹم. وٕچھ حظ مہراج بھایی، وٕچھ حظ، یہِ چھُ سِلِک آیٹم حظ سپیشلی کٲشُر حظ. شلوار تہِ چھِ کٲم حظ، کَٹ ؤرٕک تہِ کٲم تہِ حظ سپیشلی. وٕچھِو سٹال کوٗتاہ اَصٕل چھُ. واریاہ اَصٕل سٹال حظ. جاوید صٲب قۭمَتھ تہِ وَنَس سۭتۍ سۭتۍ.
قۭمَتھ حظ مےٚ راج بَے 3,535,434 حظ 435 رۄپیہِ یَتھ آرجِنَل قۭمَتھ. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. خٲلی 1,450 رۄپیہِ خٲلی کَلَر حظ. یہِ وٕچھِو تُہۍ وٕچھ حظ قۭمَتھ چھُ خٲلی 1,450 رۄپیہِ. ویٖڈیو چھُ لٲزمی لایِک شِیر حظ. یہِ حظ گوٚو مےٚ راج بَے بیٛاکھ کَلَر یَتھ. بِلکُل حظ واریاہ اَصٕل کَلَر چھِ. بیٚیہِ کُس کَلَر چھُ مےٚ راج بَے؟ میروٗنَس پٮ۪ٹھ بیٛاکھ ڈِزایِن. بِلکُل حظ یہِ گوٚو ڈِفرَنٛٹ. یہِ چھُ کَسٹَمایز. دیکھو سون ساروی کھۄتہٕ ہاے ڈِمانڈِنٛگ آیٹَم حظ کَلَمکاری سوٗٹ حظ. کَلَمکاری کَلَمکاری بالیٖوُڈ حظ. ٹھیٖک چھِ حظ مےٚ راج بَے؟ یہِ وٕچھِو تُہۍ ہاے ڈِمانڈِنٛگ آیٹَم. تھوٚمُت خٲلی 900 رۄپیہِ. سون سیل پرٛایِس چھُ 900 رۄپیہِ. 900 رۄپیہِ. ویٖڈیو چھُ لٲزمی لایِک تہٕ شِیر حظ کَرُن. ایویلیبٕل. یہِ گوٚو جِناب اَتھ گرے کَلَر. یہِ گوٚو مَسٹٲڈ کَلَر. وایِٹ کَلَر. یِم کَلَر چھِ اَتھ منٛز ایویلیبٕل. وٕچھ حظ یَپٲرۍ أکیاہ یَپٲرۍ تہِ چھِ سٹاک حظ. بِلکُل حظ. وٕچھ بھاے اَگر سانہِ کٲنٛسہِ بیٚنہِ آسہِ وَردَن ضوٚرَتھ چاہے سَمَر یا وِنٹَر ہر کانٛہہ پارٹی وِیَر برٛایڈَل وِیَر 7 ڈیز ہر کانٛہہ آیٹَم مِلہِ اَسہِ نِش حظ. ویڈِنٛگ پارٹی وِیَر ہر کانٛہہ چیٖز. بیٚیہِ مِلہِ ہر کُنہِ حظ ڈِسکاوُنٛٹ. ہر کُنہِ پیور پیور کٲشُر مینوَل ؤرٕک. بِلکُل کٲشُر. اَتھ منٛز گیرَنٹی. یہِ چھُنہٕ نیٚبرِم آیٹَم حظ کینٛہہ. یہِ چھُ رَفلی پٮ۪ٹھ حظ. یہِ لَگہِ سانٮ۪ن بیٚنٮ۪ن پانَے پاے حظ. وٕچھ حظ یہِ چھُ کیٛاہ چیٖز. یِمَن چھِ أسۍ وَنان ہمیشہٕ پرٛاپَر کٔرِو آیٹَمَس چَک. وٕچھو آیٹَم تُہۍ کٔرِو فوکسَس یَتھ پٮ۪ٹھ. تُہۍ وٕچھِو اٮ۪مبرایڈری خوٗبصوٗرت چھِ. ضروٗرت پیٚیہِ خٲلی 2,400 رۄپیہِ. ویٖڈیو کٔرۍزیو لایِک شِیر. وٕچھو حظ ییٚمِس تہِ بیٚنہِ آسہِ ضوٚرَتھ تٔمِس پَزِ جلدی یُن پَرے کٕلاتھ ہاوسَس پٮ۪ٹھ. ییٚمہِ آیٹَمُک فٲیدٕ تُہۍ سٹالَن منٛز حظ. سٹالَن منٛز جلدی جلدی کیٛاہ یُس تُہۍ کٕنان چھُو اَتہِ یَتھ کیٛاہ قۭمَتھ گژھِ آز حظ. کَلَمکٲری سٹال حظ. بِلکُل فُل لینٛگٕتھ فُل وِڈٕتھ سٹال. یہِ وٕچھِو تُہۍ ڈِزاینِنٛگ. وٕچھِو یَتھ چھِ سٲری نٔرۍ ڈِزایِن. بِلکُل حظ. یہِ اوس اَسہِ 350 رۄپیہِ سٹال تھوٚمُت. وۄنۍ گوٚو یہِ 300 رۄپیہِ حظ. خٲلی حظ 300 پنٛژاہ رۄپیہِ گژھِ اورٕ تہِ کَم. 50 رۄپیہِ کَرو أسۍ یَتھ سۭتۍ. یعنی کہِ 900 گٔے 900 گٔے 3 حظ. نو نو کَلَر 900 چھِ 3. ویٖڈیو چھِ لٲزمی لایِک شِیر حظ کَرُن. جاوید صٲبَس چھُ سَپوٹ حظ. قۭمَتھ چھِ خٲلی حظ 903 پیٖس حظ. الگ نَیہِ نَیہِ ڈیٖل حظ. خاص آیٹَم نٔے نٔے جماوَر سٹال چھِ. آرجِنَل قۭمَتھ 1,417 رۄپیہِ. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. خٲلی 750. خٲلی 750. خٲلی 750 پیٖس. خٲلی حظ 750 رۄپیہِ. ویٖڈیو چھِ لایِک شِیر حظ کَرُن. اَمہِ خٲطرٕ چھِ جلدی جلدی ڈیٖل ہُنٛد چھُ فٲیدٕ حظ. رَفل کَلَمکاری. یہِ گوٚو اَسہِ رِسٹاک حظ. وۄنۍ وٕچھِو مےٚ راج بھاے ڈِزایِن. وٕچھِو کیٛاہ چھُ یَتھ منٛز حظ. فُل سایز سٹال لینٛگٕتھ وٲلِتھ فُل سایز. آرجِنَل قۭمَتھ 1,417 رۄپیہِ. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. خٲلی سانٮ۪ن بیٚیَن خٲطرٕ 800 رۄپیہِ. خٲلی حظ 800. خٲلی 800 رۄپیہِ حظ. آرجِنَل قۭمَتھ 3,535. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. 1,500 رۄپیہِ. یہِ چھُ نوٚو ڈِزایِن حظ آمُت یَتھ منٛز. بِلکُل نِو پیٹٲرٕن آمُت بَنٲوِتھ. یہِ وٕچھِو تُہۍ حظ. وٕچھ حظ قۭمَتھ چھُ خٲلی 1,500 رۄپیہِ. ویٖڈیو چھُ لٲزمی شِیر. ہر کانٛہہ ڈِزایِن چھُ کیٚنٛہہ آمُت. تۄہہِ ہاوو جلدی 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 جلدی. فُل سایز شال چھِ. بیٚیہِ وٕچھِو تُہۍ ایمبرایڈری تہِ آسہِ واریاہ اَصٕل. ڈِزایِن تہِ اَصلی قۭمَتھ چھِ یَتھ 1,417 رۄپیہِ. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. خٲلی 750 رۄپیہِ. خٲلی 750. سون پٔتِم ریٹ اوس یَتھ 800 رۄپیہِ. چوٗنٛکہِ 50 رۄپیہِ گٔے اَتھ پَتہٕ تہِ کَم. مےٚ ووٚن تۄہہِ گۄڈنٮ۪تھٕے حظ یہِ آسہِ پَتہٕ ڈِسکاوُنٛٹ گژھِ سُہ گژھِ خٔریٖدار. سُہ گژھِ خٔریٖدار. سُپیشلی کَلَمکاری. بِلکُل حظ بِلکُل. مےٚ بِلکُل. شاید صٲب یَلو پیٖسَن اَکھ کھول. أسۍ چھُو خٲلی 750 رۄپیہِ. ویٖڈیو چھُ لٲزمی حظ شِیر کَرُن. اَتھ چھِ ایمبرایڈری تہِ حظ. لَولی پیٖس حظ. واریاہ اَصٕل پیٖس. قۭمَتھ چھُ خٲلی 750. سٹاک کٕلیر گوٚمُت. آرجِنَل قۭمَتھ 2,224 رۄپیہِ. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. خٲلی 100 رۄپیہِ. خٲلی 100 رۄپیہِ. ہاو حظ کَلَر. شیڈ چھِ الگ الگ. یَتھ منٛز لایِٹ ٹوٗ چھا ڈارٕک ٹوٗ چھا. آ بِلکُل. یَتھ منٛز کَلَر ہاو حظ. بِلکُل شال حظ چھِ. بِلیک حظ. کانی کوہ نوٗر شال. کٲنی آسہِ. یہِ گوٚو بیک سایڈ حظ وِوِنٛگ. فُل وِوِنٛگ منٛز شال. چھُنہٕ پَیی. سانٮ۪ن سِسٹَرَن چھُ پَیی. یہِ چھِ أسۍ کٕنٲنی حظ. موسٹلی یہِ آیٹَم چھِ زیادٕ حظ کٕنان أسۍ. آرجِنَل قۭمَتھ مٲنِو تُہۍ 3,535. 4,000 تہِ کٕنان أڑۍ حظ. سون سیل پرٛایِس چھِ خٲلی 100 رۄپیہِ. ڈِمانٛڈ حظ یِوان پَتہٕ واریاہ اَصٕل. اَمہِ پَتہٕ گٔے جِناب توٗشا شال حظ. پیپَر مٲشی توٗشا. وٕچھِو مےٚ راج بھاے. وٕچھ حظ آیٹَم. یہِ چھُ پیپَر مٲشی توٗشا حظ. یہِ چھُنہٕ پالی ووٗل حظ کیٚنٛہہ. یَتھ چھِ پالی ووٗل کَم ریٹَس حظ گژھان. چوٗنٛکہِ پالی ووٗل چھُنہٕ مگر فیبرِک حظ آسان اَصٕل کِہیٖنۍ. کِہیٖنۍ حظ. آرجِنَل قۭمَتھ 3,535. 4,000 تہِ. سون ویٖڈیو چھُ لایِک تہٕ شِیر کَرُن. خٲلی 15 رۄپیہِ. خٲلی 15 رۄپیہِ. وایِٹ چھُو تۄہہِ واریاہ حظ اوٚنمُت. سُہ یِن. وایِٹ چھُ آمُت یَتھ منٛز واریاہ. یَس یَس ضوٚرَتھ آسہِ سُہ یِیہِ. وٕچھ حظ قۭمَتھ چھُ خٲلی 1,500 رۄپیہِ. ویٖڈیو چھُ لٲزمی حظ آز شِیر کَرُن. مگر توٗشا حظ دِمو أسۍ لیکھِتھ حظ. توٗشا چھِ پیور. توٗشا فیبرِک. أسۍ اوترٕ شال اَکھ حظ کٕنان. تَتھ اوس 700 رۄپیہِ ریٹ حظ. بِلکُل حظ. ٹھیٖک چھِ حظ مےٚ راج بھاے. یہِ وٕچھِو تُہۍ گۄڈٕ یہِ شال. بِلکُل حظ. وۄنۍ ہاو بہٕ تۄہہِ 1,700 وول حظ. یہِ چھِ 1,700 رۄپیہِ مےٚ راج بھاے. یہِ ہیوٗ شال حظ. یَتھ منٛز آسہٕ واریاہ سِسٹَر کَنفیوٗزڈ حظ. یَتھ منٛز یہِ چھُ 1,700 رۄپیہِ. یہِ روزِ وۄنۍ تہِ 1,700. یہِ چھُ 1,700 رۄپیہِ حظ. یہِ روزِ وۄنۍ 1,700. یُس بیٛاکھ یُس وۄنۍ یہِ شال چھُ یَتھ تہِ یَتھ چھِنہٕ تیٖژ فرق حظ کیٚنٛہہ. مگر یَتھ چھُ فیبرِک فرق. یَتھ چھِ کاوُنٛٹ فرق حظ. ٹھیٖک چھِ حظ سَر. یَتھ چھِ کاوُنٛٹ فرق. یہِ چھُ الگ فیبرِک. یہِ چھُ الگ فیبرِک. یہِ وٕچھِو تُہۍ یہِ شال حظ. مگر پالی ووٗل چھُنہٕ ییٖتہِ حظ کِہیٖنۍ. کاوُنٛٹَس پٮ۪ٹھ چھِ ییٚتہِ. مگر یَتھ چھِ کاوُنٛٹ فرق حظ. یہِ دِمو تۄہہِ خٲلی 1,500 رۄپیہِ. خٲلی 1,500. خٲلی 1,500 رۄپیہِ. یہِ وٕچھِو تُہۍ 1,500. وٕچھِو یَتھ کٔرِو تُہۍ کامہِ پٮ۪ٹھ زوٗم. بِلکُل حظ. وٕچھ حظ 1,500 وول چھِ الگ آیٹَم حظ آسان. 1,700 وول چھِ الگ آیٹَم حظ آسان. مِٹیٖریَلَس. بِلکُل حظ پرٛاپَر. أسۍ چھِ وَنان ہر کُنہِ ویٖڈیوَس منٛز پرٛاپَر حظ آیٹَم گژھِ چَک کَرُن کُنہِ تہِ جایہِ حظ. بَڈولَس منٛز کٕنی حظ. وٕچھِو مےٚ راج بھاے. یہِ گوٚو شال حظ. بیوٗٹِفُل شال.
اتھ کیا قیمت پے جائے چھو تو یتھ فل وینگس فل بالکل اتھ اوریجنل قیمت 1500 ٹو 1700 روپے سون سون ویڈیو چھ لائک تہ شیئر کرن خالی تہ خالی 800 روپے خالی 800 روپے چھو فیورٹ کلر قیمت پے خالی 800 روپے ویڈیو چھ لازمی شیئر کرن کیا سٹاکس اتھ کیا قیمت ہے سٹاکس 3300 روپے خالی 3300 خالی 3300 خالی 3300 روپے ویڈیو 100% پیور تو چھ اوریجنل قیمت چھ 6000 ٹو 7000 روپے سون ویڈیو چھ لائک تہ شیئر کرن خالی 3300 روپے خالی 3300 مہراج بھائی ایک ایشو قلم کری شال یا کاؤنٹ اکھت 20 کاؤنٹ شال اسی وچھو تو جناب مہراج بھائی 450 500 روپیے اوریجنل قیمت سون ویڈیو لائک تو شیئر کرنا ریٹ پتم لٹ تک ہمت خالی 700 روپیے سانے بنی خالی 700 مگر ویڈیو ضروری شیئر کرن پیجز فالو کرن ضروری واریا ضروری کیاز کہ جاوید صاحب بہت آج چیک کرنے پان برابر بہن آپ ونان یم آئٹم تھو تو یہ آس ہر کانسہ سسٹر پتہ یہ کیا یہ پاکستانی دوپٹہ سوٹس سے لگان قیمت تھوت 3000 روپیے و اگر تھی ٹور پیس نیو پلس کرو ویڈیو لائک شیئر تیل پین تھی ساسس ساسس پین ٹور پیس مگر تم سی ویڈیو لائک شیئر بلیک وائٹ کمبنیشن اصل خوبصورت دوپٹہ ویلویٹس پہ سوزنی ویلویٹس پہ سوزنی وچھ کیش پلانس پہ سوزنی وچھ ویلویٹ سوزنی اصلی اوریجنل قیمت 1500 ٹو 1700 روپیے سون ویڈیو لائک تو شیئر کرن خالی سانے بنی خطر 800 روپیے خالی ذرائع پہ پرپل کلر کیا مجھے ساری کلر کیا قیمت چھ خالی 800 روپیے ویڈیو واری اصل آئٹم وچھ یت چھ فل گارنٹی از ببلنگ فل گارنٹی وچھ کیش لون چھ آسان یم کیش لون چھ ببلنگ گسان سائن ہر کان پیس اتھ مز ہر کان کلر اس اتھ مز ہر کان کلر وچھ اس کان چھ سمر کول آئٹم مز آمو سانے بنی خطر گرلش آئٹم مز گرلش آئٹم پیس مز آسی اس پگا وار کار مارس مز لاگن تہ ہابس کلوز ہا بڑا اصل چھ یت یہ گو مہراج بھائی یت پلازو اس یہ گو پلازو بیس سائز تہ اصل پلازو تہ اس سائز اصل ٹاپ قیمت کیا روز اوریجنل قیمت میرا پہ 2000 ٹو 2200 سون ویڈیو چھ لائک تہ شیئر کرن بیس سون پیجز فالو کرن پرے کلا تھوس سائن بین خطر خالی 900 روپے خالی 900 روپے کشن کا چیز اس گسان قیمت رس خالی 900 اس خالی 900 خالی اسی 44 45 46 یا چھ الٹریشن تہ پاسبل وچھ بالکل یا تھکن الٹر تہ اس کرے بالکل اس پیس اس واریا اصل پیس وچھ اس قیمت رس خالی 900 روپے چھ اس کوٹ اس کنینی اس آ بالکل ری سٹاک اس ون بی مہراج بھائی پھیرن وچھو تُہۍ آری ورک پھیرن ٹھیک سٹچنگ زیادہ اصل اوریجنل قیمت تُہۍ ؤنِو 750 800 الگ الگ جاین ہنٛز سون ویڈیو چھُ لایک تہٕ شیئر کرُن خٲلی 450 روپیہِ خٲلی 450 خٲلی 450 وُچھ حظ بہٕ وَنہٕ قیمت جاوید صٲب خٲلی 450 روپیہِ ویڈیو چھُ لایک تہٕ شیئر حظ کرُن بیٚیہِ چھُ پیج حظ فالو کرُن پرے کلاس یہِ کیاہ چھُ خاص وُچھ حظ مہراج بھائی اسہِ ووٚن ٲدۍ أسۍ ٲسۍ ٲدۍ عرض کران سٹارٹسٕے حظ یِمن آیٹمن اسہِ ریٹ کم گژھِ اورٕ حظ وٕنکیٚنس چھُ آف سیٖزن حظ سیٖزن لوٚگ آف حظ گژھنہِ ہر کُنہِ آیٹمس وسہِ وۄنۍ یتھ اوس اسہِ گۄڈنیُک ریٹ حظ امہِ برونٛہہ ٲسۍ اسہِ 500-550 الگ الگ سیل حظ وٕنکیٚنس چھِ اتھ خٲلی 400 روپیہِ خٲلی 400 خٲلی 400 روپیہِ قۭمتھ خٲلی 400 روپیہِ حظ خٲلی 400 روپیہِ حظ ابھی کلر حظ جاوید صٲب وٕچھو مےٚ رچ بہٕ أکی کلر أکِس کھۄتہٕ چھُ اکھ کلر حظ أکِس کھۄتہٕ چھُ 400 روپیہِ یتھ آسن واریاہ کلر واریاہ ڈِزاین الگ الگ ڈِزاین حظ آسہِ لاسٹس پٮ۪ٹھ چھُس بہٕ یہِ میسیج حظ بنٮ۪ن دِوان یور یِن حظ یۄس یۄس بیٚنہِ آیٹم آسہِ ضروٗرت سُہ وٕچھن گۄڈٕ آیٹم ییٚلہِ تِمن باسہِ آیٹم چھُ ٹھیٖک حظ ریٹ چھُ ٹھیٖک حظ تیٚلہِ نِیِن پَتہٕ حظ یَتھ بِلکُل حظ بیٚیہِ وٕچھن اورٕ تہِ وٕچھن مارکیٹس منٛز تہِ وٕچھن تَتہِ کیاہ ریٹ چھُ مِلان تمہِ پَتہٕ یِن اَسہِ نِش حظ ییٚلہِ تِم پوٗرٕ پٲٹھۍ مُطمعین گژھن سیٹٕسفاے گژھن تیٚلہِ نِیِن تِم اَسہِ نِش حظ کیاہ آسہِ تِمن آیٹم نِیُن حظ کَمہِ چیٖز ضروٗرت آسہِ بیٚیہِ وٕچھو حظ أسۍ چھِ ہر کانٛہہ آیٹم أسۍ چھِ ہر کانٛہہ کوٗشِش کران ہمیشہٕ حظ نٔو نٔو ڈیٖل اَنَس بِلکُل حظ کوٗشِش چھِ أسۍ سٲنۍ کوٗشِش حظ یِہے روزان أسۍ گژھو بیٚنٮ۪ن حظ مطلب تِم آیٹم دِنۍ تَتھ ریٹَس منٛز دِنۍ یِمن گوٚژھ نہٕ پیٚون سرینگر کھسُن یا باقین جاین گژھُن حظ کِہینۍ